سند بدل تو تم سند جزا کیا نصب شریعت مانان یس شریعت انکار کران بعض آیات مانان بعض آیات انکار کران الا خزیون فی الحیات دنیا دنیا اندر گیسی ذلیل و خوار تو رسوا یہ کس انسان اس نصب شریعت مانان ویوم القیامت یردون الی اشد العذاب اور سخت ترین عذاب اس کن پھیرنا ہونی آخرت اس اندر یہ کلمہ خان یہ ایمان اداوا کورمت قرآن مجید کن بعض آیاتن ایمان انن وول بعض احکام مانن وول بلکہ بوان یہ قرآن مجید تو مانن وول مگر رسول اکرم صلی اللہ علیہ وسلم عملی انکار کرن وول رب بیان کران دنیا اس اندر کرونی ہے ذلیل و خوار بے عزت اور آخرت اس اندر آسی سخت ترین عذاب توی رب العالمین سے تمہیں بیان کران یا ایوہ الذین آمنوا ادخلوا فی السلم کافا اے پچواریو بائی مانو ادخلوا فی السلم کافا پور پور ایتو اسلام اس اندر الحمد لله وكفى والصلاة والسلام على رسوله المصطفى وعلى آله وصحبه ومن والاه وبعد قال عز وجل فليحذر الذين يخالفون عن أمره أن تصيبهم فتنة أو يصيبهم عذاب أليم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي رب زدني علما سبحانك لا علم لنا الا ما علمتنا انك انت العليم الحكيم اللهم انا نسالك اخبات المخبتين واخلاص الموقنين ومرافقه الابرار واستحقاق حقائق الايمان والفوز بالجنه والنجاه من النار حمد الصلاه پت یہ اجلاس یم اعتبار سٹھا بابرکت اہمیت حامل یت اندر پنس نونحال نسلس اس حوصلہ افزائی اور عزت افزائی کران یمو سانو بچو قرآن مجید پنن سینن اندر محفوظ تھو بہرحال یہ باعث خیر تہن والدین خاطر یم ادار خاطر اور پور یم ملت خاطر کہ قرآن مجید تعلیم و تعلم پرن پرنا محفوظ تھون اور بیس تین واتن سن یت ملتس اندر سپدان یم خیر پہلو ون یت ملتس اندر موجود اس تت اندر خیر بلا واسطہ بلا واسطہ اللہ تعالیٰ تھین بوزن والین بوزن والین تت امیدوار آیت کریمہ کر مے تہ بروہ کن گوش گزار مشہور آیت بینات آگوش قرآن مجید پران یا قرآن مجید یاد تھوان یہ بہرحال اخ عبادت بلکہ اگر نہ قرآن مجید سمجھ اس انسان آس تلاوت قرآن مجید تلاوت کران پران یہ بہرحال عبادت مگر اس قرآن مجید تقاض قرآن مجید دعوت قرآن مجید اس اکس انسانس دعوت فکر تو اپیل سہ اس قرآن مجید یہ عمل اپنا پنس وتنس بہنس انفرادی اور اجتماعی معاملات اندر قرآن مجید انسانی نفسیات سے برت یم سات قرآن مجید آیات پران پت تمیک ترجم زانان اس باسان شاید وی نازل سپدان شاید مانے خاطر نازل سپودمت
کیازِ أکِس اِنسانَس نفسیات چھِ آسان، دِلٕچ دُبراے چھِ آسان، قۄرانِ مجیٖد چھُ سورُے تشتس بام کران. أسۍ چھِ سٲری قۄرانِ مجیٖدَس پٮ۪ٹھ ایمان اَنن وٲلۍ، قۄرانِ مجیٖد مانن وٲلۍ، اور صحبِ قۄران تہٕ صحبِ کِتاب حضرت رسول اکرم صلی اللہ علیہ وسلمس پٮ۪ٹھ ایمان تھاون وٲلۍ. شےٚ چیٖز کَرٕ بہٕ تۄہہِ برونٛہہ کَنہِ بیان کہِ أکِس اِنسانَس ایمان اَننہٕ پَتہٕ، قۄرانِ مجیٖدَس سۭتۍ والِحانہٕ وابستگی تھاونہٕ پَتہٕ کَتٮ۪تھ چھُ یہِ مُنکِر سَپدان، کَتٮ۪تھ چھُ یہِ بِلواسطہٕ بِلاواسطہٕ اِنکار کَران قۄرانِ مجیٖدَس. اگر اَکھ اِنسان قۄرانِ مجیٖد پنٛنہِ سیٖنَس اَندَر محفوٗظ تھایہِ اور پَتہٕ کَرِ مُخالفت کُنہِ تہِ معاملَس اَندَر حضرت رسول اکرم صلی اللہ علیہ وسلم، یہِ چھُنہٕ پیغمبرسٕے یوت مُخالفت کَران کینٛہہ، بٔلکہِ چھُ قۄرانِ مجیٖدَس تہِ مُخالفت کَران، رۄبہِ کایناتَس تہِ مُخالفت کَران. یہِ مُخالفت چھِ مُختلِف شکلَس معاشرَس اَندَر نظرِ گژھان، پنٛنِس وَطنَس بیٚہنَس اَندَر نظرِ گژھان، بِلواسطہٕ بِلاواسطہٕ، شعوٗری طور یا غٲر شعوٗری طور. أسۍ کَرو اَمہِ وساتَت پنٛنِس پانَس محاسبہٕ، اَسہِ تہِ ما چھُ کُنہِ جایہِ یہِ غلط گژھان، أسۍ تہِ ما چھُ کُنہِ جایہِ یِوان مُخالفتَس اَندَر گنٛزراونہٕ. یہِ قۄرانِ مجیٖدٕچ مُخالفت، پیغمبر علیہ الصلوۃ والسلامن ہِنٛز مُخالفت یا شریعتٕچ مُخالفت، اَتھ چھِ واریاہ شکلہٕ نظرِ گژھان اَسہِ معاشرَس اَندَر. شےٚ چیٖز گنٛزراو بہٕ کہِ کِتھ کٔنۍ چھُ اَکھ اِنسان مُخالِف بَنان قۄرانِ مجیٖدَس یا حضرت رسول اکرم صلی اللہ علیہ وسلم، کیٛازِ رۄب چھُ بیان کَران فَل یحذر الذین یخالفون عن امره، پس تِمن اِنسانن پَزِ کھوژُن یِمو مُخالفتٕچ علم بُلنٛد کٔر پیغمبر علیہ الصلوۃ والسلامس. ان تصیبہم فتنہ، یہِ کہِ رۄبہِ کایِنات کَرِ تِمن کُنہِ بٔڑِس فِتنَس اَندَر مُبتلا، او یُصیبہم عذابٌ علیم، یا کَرٮ۪کھ سخت عذاب. یہِ فِتنہٕ آسہِ کُنہِ تہِ شکلہِ اَندَر، پریشٲنی، بے روزگٲری، بے برکتی، بے سکوٗنی، کُنہِ تہِ فِتنہٕ کِس اَتھ معاملَس اَندَر یا کُنہِ تہِ بَلایہِ اَندَر کَرَکھ بہٕ مُبتلا ییٚلہِ مُخالفت کَرَن حضرت رسول اکرم صلی اللہ علیہ وسلم. اَمہِ مُخالفتٕچ شکل کَرٕ بہٕ بیان، مُختصر تھٲیزیو تُہۍ میوکُن توجہ تاکہِ أسۍ زانو کیٛاہ چھُ بیان کَران حضرت رسول اکرم صلی اللہ علیہ وسلم اور کیٛاہ آو بیان کَرنہٕ قۄرانِ مجیٖدَس اَندَر، ییٚمِچ عملی تفسیٖر پیغمبر علیہ الصلوۃ والسلام بیان کٔر. گۄڈنِچ مُخالفتٕچ شکل قۄرانِ مجیٖدَس، گۄڈنِچ مُخالفتٕچ شکل حضرت رسول اکرم صلی اللہ علیہ وسلم، کہِ بعض شریعتٕکۍ احکام آسوکھ مانان مگر بعض شریعت کٮ۪ن احکامن آسو اِنکار کران. وسط تہِ چیٖز مانو ییٚمہِ سۭتۍ سٲنۍ مفادات محفوظ روزن، یُس سانہِ خٲطرٕ سہل تہٕ آسان آسہِ، ییٚتٮ۪تھ کانٛہہ چیٖز رَٹُن آسہِ، اور یُس سانہِ خٲطرٕ باعث مشقت آسہِ سُہ مانو نہٕ کینٛہہ، تَتھ کَرو عملن اِنکار. قۄرانِ مجیٖد بیان کَران افتؤمنون ببعض الکتاب، کیٛاہ تُہۍ چھُوا قۄرانِ مجیٖد کِس أکِس حِصَس ایمان اَنان، وتکفرون ببعض، اور بیٚیِس حِصَس چھُو تُہۍ اِنکار کَران. بعض شریعتٕکۍ احکام چھُو مانان اور بعض شریعت کٮ۪ن احکامن چھُ اِنکار کَران. فما جزاء من یفعل ذلک، تٔمۍ سُنٛد بدلہٕ تہٕ تٔمۍ سُنٛد جزا کیٛاہ آسہِ یُس نٮ۪صٕب شریعت آسہِ مانان نٮ۪صٕب شریعتَس آسہِ اِنکار کَران، بعض آیات آسہِ مانان بعض آیاتَن آسہِ اِنکار کَران. الا خزیٌ فی الحیات دُنیا، دُنیاہَس اَندَر گژھِ یہِ ذٔلیٖل و خار تہٕ رسوا. یہِ کُس اِنسان چھُ؟
یس نصب شریعت چھ مانا و یوم القیامت یردون الی اشد العذاب اور سخت ترین عذاب اس کن پھیرناون یہ آخرت اس اندر یہ کلمہ خان یہ ایمان و دعوی کورمت قرآن مجید کن بعض آیاتن ایمان انن وول بعض احکام انن وول بلکہ بوانی قرآن مجید تو مانن وول مگر رسول اکرم صلی اللہ علیہ وسلم عملی انکار کرن وول رب بیان کران دنیا اس اندر کرون یہ ذلیل و خوار بے عزت اور آخرت اس اندر آسی سخت ترین عذاب توئی رب العالمین سے تم یہ بیان کران یا ایہا الذین آمنوا ادخلوا فی السلم کافہ اے پچواریو با ایمانو ادخلوا فی السلم کافہ پور پور اتو اسلام اس اندر کیا جی یسی ایمان چھو اگر ایمان کس اکس جزس انکار سپو تمی مطلب وہ سرسی ایمان چھو انکار سپدان کہ ایمان چھو دلک اقرار ایمان چھو زبان اقرار دلک تصدیق عمل ہن مظاہر قول بلسان اعتقاد بالجنان عمل بلا ارکان زی پر تو ایمان دلس اندر تو ایمان اور عملی اندر تو ایمان یہ جس کار سے ترشوی چیز آسن تیلی چھ اخ انسان پک مومن اگر تریو مز آسن زو چیز اخ چیز مومن تو مسلمان ان گنزرام نکی کہ تریو مز چھ آسان منافق زو چیز ام چھ زی پر تو ایمان آسان ام چھ دل ام چھ آسان عملی اندر تو ایمان مگر دلس اندر چھس نہ ایمان آسان کی توائی کور بیان امام ابو حنیفہ رحمت اللہ علیہ اصل ایمان فی القلب اصل ایمان چھ دلس اندر زیہن چھ مظاہر عمل ہن چھ مظاہر اور از گژھ آسن زی پٹ ایمان دلس اندر تہ ایمان اور عمل اندر تہ ایمان تیل چھ ایمان چھ مکمل شکل ایمان برہ تبہ چھ رب بیان کران ادخلوا فی السلم کافہ پور پور آت اسلام اس اندر چانی زی پٹ تک گچھ آسن ایمان چانس دلس اندر تک گچھ آسن ایمان اور چانس عمل اندر تک گچھ ایمان آسن ہاں آخرت کس مبارس اندر شی بیان آمد کرن ولیکن ینظر الی قلوبکم تکی وچھ دل تکی وچھ دل اچ کی پیت کیا اس تکی وچھ دلک تصدیق اوسا یس تو پس ایسا اگر ہم چیز تو مطلوب مگر آخرت اس اندر گیسے دل کے معاملات پر فیصلہ کیا جی صحت زی سے دونک دیت عمل سے دونک دیت مگر دل چی زانان ذات پاک حضرت اللہ انہو علیم بذات الصدور گو مخالفت گونی شکل چھ بعض احکام آسوک مانان اور بعض احکام آسو انکار کران یا قرآن مانو حدیث اس کرو انکار یہ حدیث مانو قرآن اس کرو انکار اور دیم انکار شکل دیم انکار شکل چاہیے کہ افا حکم الجاہلیت یبغون بعض کلمہ خان چھ تم تمو کلمہ تہ پور مگر تم چھ آسان ات اسلامس اندر جہلیات کے رسم رواجن گوڑ بران تم آسان بدعتن تعاون پیش کران بدعتن گوڑ بران افا حکم الجاہلیت یبغون کیا تو چھوا جہلیت ایک رسم رواج تمن پت پت پکان حالانکہ یقین والی پز مومن تمن چھ پتا ساری کھت بہترین حکم چھ سو قال اللہ تعالی رسول اللہ صلی اللہ علیہ وسلم توئی کور عظمت والنبی علیہ الصلوۃ والسلام و بیان یمن ترین زنین متعلق رب کائنات سن سخت شرارت آسی محشر کس عالم اس اندر تمن اندر آسی سو انسان مبتگن فی الاسلام سنت الجاہلیہ یا آسی تلاش کران اسلام اس اندر و اسلام اگدا آسی ایمان اگدا آسی کلمہ خان تا آسی مگر یا آسی اسلام اس اندر انا جہلیت رسم رواج بدعتن آسی تعاون پیش کران بدعتن آسی گوڑ بران مسلمان ایمانک دعوے دار
مگر یہ آسہ رسم رواجن تاون پیش کران رسم رواجن آسہ انفرادی اجتماعی گرن اندر معاشرس اندر جائے دیوان امس پٹھ آئے سخت شرارت معاشر کس عالمس رب کائنات گو انکار دیم شکل چھ یہ ایمان تو اسلام انت آس اک انسان رسم رواجن پت پت دربدر گومت اور تریم مخالفت شکر سو گو یہ کہ اک انسان آس ایمان دعوے دار اسلام دعوے دار مگر یم سات تمس پت فیصلہ آس کر یہ آس نوان غیر اللہ نش یہ آس نوان غیر اللہ نش کیا امس آس پنہ جائے زون کہ یل بہ غیر اللہ نش ات وات مے فائدہ تو مفاد اگر بہ اسلام کس عدالتس اندر نم ات مے ظاہر نقصان گو یہ آس ودن انٹرسٹ یہ سور چیز وچان مے کتہ فائدہ گس تو ہاں یہ آس کن سات اسلامس اسلامس تو لول بران مگر تت آس امس اسلام فیصلہ ماننس اندر ظاہر فائدہ امس انٹرسٹ امس مال رٹ اللہ تعالیٰ بیان کران قرآن مجید اندر الم تر الی الذین یزعمون انہم آمنوا بما انزل الیک وما انزل من قبلک کیا تہ ترو نا تہس حالس کن نظر یا رسول اللہ صلی اللہ علیہ وسلم یہ دعوا ایمان تات کیسا تہ پہ نازل سپد اور بی تات پہ کیسا تہ برہ نازل سپد وی تھی امی تقاض قرآن پہ تو ایمان پرانی کتابن پہ ایمان یریدون ان یتحاکموا الی الطاغوت قرآن مجید پزے من حکم مانن حکم پزے من مانن حضرت رسول اکرم صلی اللہ علیہ وسلم مگر یم چھ دپان نسا فیصلہ کرو اس غیر اللہ نش ایتہ چھ طاغوت ما عبد من دون اللہ یست اللہ تعالی سورائی پرستش کرنا مگر ایتہ چھ طاغوت مطلب غیر اللہ یس غیر اسلامی فتوا دے یسن مولوی صاحب تہ یہ بنے طاغوت یس نے اسلامک احکام شریعتک احکام مد نظر تھی کی گو یہ آس غیر اسلامی فتوا غیر شرعی فتوا یا تم فتوا تمن پت پت آس پکان یمن کہ تعلق آس قرآن حدیث سی صرف آسن اہن مفادات اہن انٹرسٹ آمن مد نظر تھو یریدون ان یتحاکموا الی الطاغوت یہ دپان بنزرا پن مسل مسائل کتت غیر اللہ نش حالانکہ رب کائنات بیان کران وقت امیرو ان یکفرو به اس اس امس حکم کورمت کیا یہ اس دعوے دار یہ اس قرآن سنت دعوی کرن وول اس اس امس حکم کورمت کہ غیر اللہ کر کفر تے انکار مگر امن اتی ایمان گو ایمان چھ عملن اک معاملہ یہ چھ اک انکار شکل کتھ قال اللہ تعالی رسول اللہ صلی اللہ علیہ وسلم کہ فیصلہ جات مسائل تنازع یم نمو غیر اللہ سنز عدالت اندر یم چھ انزراون کتھ تحت قرآن سنت تحت قرآن کس عدالت اندر حدیث کس عدالت اندر اور ژورم انکار شکل جس عرض کران کتھ کن چھ انسان انکار کران استماع سو کلمہ خان بلا واسطہ بلا واسطہ خدا نہ خاص یمن چیزن اندر مبتلا کس واچ گرس پنس پانس پار ژورم انکار شکل ہم کو نبر انکار ام دب سہ شوٹ مان قرآن حدیث عدالت کن بیاکھ ثاو یت عدالت اندر قرآن سنت کس عدالت اندر ام دب وچھو کیا آس قرآن فیصلہ کیا آس فیصلہ دیتمت حضرت رسول اکرم سن امی مطلب درو کہ یہ زاو یہ ثاو شریعت کس عدالت اندر قرآن سنت کس عدالت اندر ام پتہ امس بوزن یہ ٹھے فیصلہ شریعت یہ بیان کران حضرت رسول اکرم صلی اللہ علیہ وسلم ام دب نا یہ دن یہ رٹن کی یہ مالی قربانی یہ رٹن بہ رٹن وول بس بلکہ دن وول رب کائنات بیان کران قرآن مجید انسانی نفسیات سے برت
ويقولون آمنا بالله وبالرسول واتعنا دبان أساسا أون إيمان الله تعالى أساسا أون إيمان حضرت رسول أكرم أولاك مانا نوال قرآن السنة ثم يتولى فريق منهم من بعد ذلك مگر حنگت منگ چو کیا تھان اکی جماعت گسان تم چو ونان اسا اسا بوز پھسل مگر تم شوٹ نسا چنی پھسل مانن وال کی خروجا نیبر کانی سو چاو نا اندر کیا قرآن سنت کس عدالت سن یہ چاو اندر پھسل تو بوزن دوپن تم شوٹ نسا مانن یہ پھسل کی اللہ تعالی بیان کراو وما اولائک بالمؤمنین یمن حشین یا رسول اللہ صلی اللہ علیہ وسلم مؤمن کی یہندس ایمانس آئے پرکھ کر قہوت پہ آئے ایمان کھال مگر یم ناکام تو نامراد اور امہ پتہ یم سات ون بیاک مجلس آسان یا یم سات فیصل بوزن امہ پتہ ونان وَإِن يَكُن لَّهُمُ الْحَقُّ يَأْتُوا إِلَيْهِ مُذْعِنِينَ دپان اخس نا ونکس ما کر سا انکار ونکس آچو راٹن ونکس آچو انٹرسٹ مفادات ونائے کسان سات کر اس قرآن سنتس انکار کرے اتھ رٹن کھ چیز یہ تراؤن پیک تک انکار کران یہ رٹن پیک تک دپان ہے کسان سات کر انکار قرآن حدیث شریعت کرے انکار مزنین دوران دوران دپان مانن وال عملاون وال قال اللہ تعالی رسول اللہ قرآن سنت فیصل مانن وال قرآن تو سنت چس عدالت اس تک حکم نیر تک برو کن ساری تسلیم کم کر حالانکہ آسان حقیقی مومن کی چون تو میون کردار کیا گھن ات برعکس آس رب بیان کران اللہ تعالیٰ بیان کران قرآن مجیدس اندر چون تو میون کردار کیا گھن آسن انما کان قول المؤمنین انما کان قول المؤمنین اذا دعوا الى اللہ ورسولہ لیحکم بینہم ان یکونوا سمعنا واطعنا واولئک هم المفلحون مومن سن قول قرار چھ آسان مومن چھ ونان مے ہسا اون ایمان یہ کی ہسا قرآن تو سنت مز حکم دراو مے مون یہ بہ مان بلکہ مے مون یہ اللہ تعالیٰ بیان کرا یم چھ رست گار تو کامیاب سپدن وال چاہے رٹن وال چھ یا دن وال چھ چاہے اس مال رٹن چھ یا مال چھ دن چاہے سان انٹرسٹ محفوظ چھ یا سانین مفاداتن واجب نقصان اس گھو آس عملاون وال قرآن سنتس بروہ کن سر تسلیم کم کرن اور پنجم انکار شکل حالانکہ یمو کر اندر کن انکار یمو وچ کہ فیصلہ دراوا اس موافق کن اس مخالف یم چھ تچ پٹ پتہ پن یہ رزلٹ ونان اس مانوا کن ون چھ بیاک جماعت سو یم چھ فیصلہ تو مانان آخر نبر کنی بیاکھ ثائے اندر تم دب گے وچو فیصلہ کن بیاکھ جماعت سو تم دپان عملن اس مون مگر دلس اندر چھ رنج غم دلس اندر چھ رنج غم شوٹو کیا مون تم پنہ جائیں ونان کہ شوٹا کرہن انکار مگر تجت اس مولوی صاحب تجت اس عالم صاحب تجت اس پھلن تہ پھسن شوٹس ناو نہ انکارک موقع کی شوٹس آو انکار موقع نتھا کریا شوٹ انکار حقیقت یم تن آسان قرآن سنت مانن ول کی آسان ون اثر رسوخ بچاوان اتھ عالم صاحب اتھ استاد اتھ مفتی صاحب نتھا کریا شوٹ انکار کیا من دلس اندر آسان زبردست رنج غم اللہ تعالیٰ بیان کران قرآن مجیدس اندر فلا وربک لا یؤمنون حتی یحکموک فیما شجر بینہم ثم لا یجدو فی انفسهم حرجا مما قضیت ویسلمو تسلیما اللہ تعالیٰ پنن قسم ہاوان پن کبریائی ہن قسم ہاوان تیتس کال تہ مز کہین مومن یتس کال سہ پن مسلہ مسالن اندر حکم بنائن حضرت رسول اکرم صلی اللہ علیہ وسلم یلی فیصلہ دراو قرآن تو حدیث کی عدالت مز یہ ماننے یوت اللہ تعالیٰ بیان کران ثم لا یجدو فی انفسهم حرجا دلس اندر تو گھن آسن کن قسم غم تنگی یہ شوٹن کیا مون یہ فیصلہ شوٹس کیا آئے نہ ثلن وقت بلکہ ویسلمو تسلیما یہ گھس خوشی سان یہ فیصلہ مان
گو قرآن حدیث مانن عملاؤن دل گژھ ات پر رٲز آسن اگر دلس اندر تہ رنج غم آسی منکرینن اندر لیکھی ذات پاک حضرت اللہ جل شان گو یہ انکارچ اخ شکل اور شیم تو لاسٹ انکار شکل اخ جماعت روز نبر کنی بیاکھ ژایہ اندر تم دو وچو فیصلہ کیا نیری تمہ پتن وچو مانوا کن بیاکھ جماعت گہ تمو مون مگر دلس اندر تھو رنج غم تم ترنوے انکار شکل بیاکھ جماعت اندر کنی بہت تم دپان یہ مانن ول قرآن سنت مانن ول عملاون ول اپناون ول ات بروکہ ساری تسلیم کم کرن ول مگر تم ون مفتی صبس مولی صبس عالم صبس ٹھ بی مس ات متعلق کی بیان کورمت بیان آپشن تو اختیار ماس تو قرآن سنت فیصلہ بوزن پتہ آپشن ثانڈ اختیار ثانڈ ہم کیا ون تو یم کیا ون یہ چو انکار شکل یہ چو انکار شکل کہ اخ مسلمان گھ ات برہ کن آس سر تسلیم خم کر قرآن مجید بیان کر وما كان لمؤمن ولا مؤمنة اذا قضى الله ورسوله امرا ان يكون لهم الخيرة من امرهم چاشا یا نشان مسلمان مرد سن خاطر مسلمان خاتون سن خاطر یم ساتن دراو حکم قران مجید کی عدالت اندر یم ساتن دراو فیصلہ حدیث کی عدالت اندر ان يكون لهم الخيرة من امرهم کہ یم سانن ام پتن تو بیئی کان آپشن تو اختیار یعنی ام پتن چھن پتہ یہند خاطر شایا نشان کہ یم سانن کان پتہ وات ہم کیا ون تو یم کیا ون کہیں آپشن چھن پتہ اتی چھ سر تسلیم کم کرن اللہ تعالی بیان کران ومن یعص اللہ ورسولہ فقد ضل ضلالا مبینا یم کم چھ انکار کرن بھائی یم چھن ٹاکار انکار کرن ول کہ رو بیان کرا یم پت انکار کرن یعنی انکار مطلب گو یم دپن ہم کیا ون تو یم کیا ون بی چھ مولی صاحب کان وات مفتی صاحب بی ما چھ کان سن کان قول اہن ژے آوی بوزناو کال اللہ تو کال رسول اللہ صلی اللہ علیہ وسلم ژ کیا چھ ونا مفتی صاحب بی ما کان سی کیا ون بی ما کان سن کان قول یری یم چھ ژھانان آپشن یم چھ اختیار ژھانان ات کو رب العالمین بیان وما یاس اللہ و رسولہ یم چھ ژکہ مخالفت کران رب کائنات سے حضرت رسول اکرم صلی اللہ علیہ وسلم اور یم چھ ننگ گمراہی اندر مبتلا یم کن میں شے انکار کی شکل بیان اخ انسان کت کن چھ قرآن مجید اس انکار کران گرس اندر معاشرس اندر خاندان اندر وطنس بہنس اندر یمن ہند تھو خیال کیا اس گسو آسن یم سات اس برہ کن آو قال اللہ تعالی رسول اللہ صلی اللہ علیہ وسلم اس گسو اتی سر تسلیم خم کرن کیا پیغمبر علیہ الصلوۃ والسلام اس تئی چھ سور چیز یاد تھون آگو تصدیق فیما اخبرہ کیسا تم بیان کور تمیک تس تصدیق کرن مین کمزور عقل مانیا یا نہ مانی مگر یہ کور بیان صادق المصدوق پیغمبر علیہ الصلوۃ والسلام دیم چیز و طاعته فیما امرہ اور یہ مکتم اس حکم دیت تت برہ کرو ساری تسلیم کم و اجتنا ما ما نہا عنہ زجر اور بے روزو تمیش پن دولت دامن بچاوان یت متعلق منح کر حضرت رسول اکرم صلی اللہ علیہ وسلم تریم اور چوریم چیز و عبادت اللہ شرع علی لسان حاضر رسول صلی اللہ علیہ وسلم اور بے کرو عبادت تتھے کن یت کن دراو از زبان درفشان حضرت رسول اکرم صلی اللہ علیہ وسلم اور کمیت اس اندر کتا عبادت اور کس ہش عبادت تت اندر شس پت پت پکن حضرت رسول اکرم صلی اللہ علیہ وسلم اللہ تعالی دین سرت بون توفیق رت عملان توفیق رت فہلان توفیق و آخر دعوانا ان الحمدللہ رب العالمین.